بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یاسین چینلہِ منٛز چھُ تمام ناظرینن ہُنٛد استقبال۔ سرینگرٕ پٮ۪ٹھ چھُ مےٚ پنُن اکھ بوے فون کران۔ یِم چھِ تقریباً 20 پٮ۪ٹھ 25 تام لۄکچی عمرِ منٛز وۄنۍ فون کران کہِ یژھان زانُن کہِ مےٚ ؤنۍتو تصوف کیٛاہ گوٚو۔ یِمو اوس کومٮ۪نٛٹ تہِ لیوٗکھمُت تہٕ فون تہِ کوٚر یِمو۔ تہٕ تصوفس کیٛاہ ہٮ۪کہٕ بہٕ شرح کٔرِتھ؟ یہِ چھُ اکھ تیوٗت بوٚڑ بحث یُس زن بڑٮ۪ن عالمن ہٕنٛز کٲم چھِ، یِمن زن تقریباً تمام قرآن، حدیث یا مثنوی پٮ۪ٹھ چھِ نظر آسان، تِہُنٛد بحث چھُ یہِ۔ تہٕ وۄنۍ ووٚن یِمو تہٕ کینٛہہ نتہٕ کینٛہہ کتھ پیٚیہِ مےٚ کرٕنۍ۔ تہٕ کُلس پٮ۪ٹھ اگر گۄڈٕ چھُس بہٕ أمِس دوستس مایہِ بٔرٕژ تہٕ لولہٕ بٔرٕژ سلام کران، یِم چینلہِ ہٕنٛدِ طرفہٕ تہِ تہٕ پننہِ طرفہٕ تہِ، کہِ دِل چھُ مےٚ خۄش گژھان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ کانٛہہ تہِ لڑکہٕ، کانٛہہ تہِ میٲنۍ کوٗر، میٲنۍ ہمشیر یا میون بُزرگ اَسہِ فون چھُ کران تہٕ یژھان چھُ محبتس مُتعلق زانُن، عشقس مُتعلق زانُن، اللہ ذوالجلالس مُتعلق زانُن۔ تہٕ اگر گۄڈَے وَنو تہٕ گژھِ آسُن صوٗفۍ توحیٖد پرست، ہم ہے وحدت پرست، واحد خدا ہمارا۔ یہِ گژھِ آسُن وحدت، یعنی یہِ توحیٖدُک شوقیٖن گژھِ یہِ آسُن۔ خدایہِ ذوالجلالس ورٲے گژھِ نہٕ یہِ بدل کُنہِ جایہِ پنُن ایٖمان تھاوُن پھسٲیِتھ کینٛہہ، کہِ بدل کُنہِ جایہِ کیٛاہ ہیٚکہِ مےٚ رحم بٔنِتھ یا کانٛہہ کیٛاہ ہیٚکہِ میون مدد کٔرِتھ یا کُنہِ چیٖزٕچ عبادت کرٕنۍ۔ عبادتس چھُ شریعت معنی کڑُن کہِ نماز، روزٕ، زکوٰۃ، عشور، برحق چھُ، اتھ چھُنہٕ شک کانٛہہ۔ تہٕ مگر تصوف چھُ عبادتس بدل معنی کڑان۔ عبادتس چھُ تصوف معنی کڑان محبت۔ یعنی اللہ ذوالجلالس ورٲے نسا ہیٚککھ نہٕ ژٕ کُنہِ چیٖزس سۭتۍ محبت کٔرِتھ کینٛہہ۔ یعنی ژٕ نسا ہیٚککھ نہٕ، یِتھ کٔنۍ أسۍ یہِ ہسا یہِ خاندانہِ سۭتۍ چھُ محبت، گرس سۭتۍ چھُ محبت، شُرٮ۪ن بٲژن سۭتۍ چھُ محبت، تہٕ یا دُنیاہس سۭتۍ چھُ محبت، نوکری سۭتۍ چھُ محبت، مالس دولتس سۭتۍ چھُ محبت، پننِس عزتس سۭتۍ چھُ محبت، پننِس جسمس سۭتۍ چھُ محبت، یوٚتامَتھ تہٕ پنُن جسمس تامَتھ تہِ چھُ ؤنِتھ، یہِ محبت تہِ چھُ اللہ تعالیٰ سٕنٛدِس محبتس منٛز شریک بنان، یعنی شریٖک بنان۔ ژٕ نہ ہیٚککھ اللہ ذوالجلالس ورٲے کُنہِ چیٖزس سۭتۍ محبت کٔرِتھ، سُہ محبت یُس ژےٚ اللہ تعالیٰ ہس سۭتۍ گژھی آسُن۔ تہٕ گۄڈٕ گژھِ آسُن یِہوٚے صفت أمِس، توحیٖد چھُ یِہوٚے محبت۔ یعنی محبتس اگر وضاحت کرو تہٕ قیامتس تامَتھ تہِ اَندِ نہٕ ؤنِتھ کینٛہہ کہِ محبت گوٚو کیٛاہ، اللہ ذوالجلالس سۭتۍ محبت کرُن کیٛاہ گوٚو۔ یعنی قدمس قدمس پٮ۪ٹھ، شاہس شاہس منٛز، أکِس أکِس لمحس منٛز پنُن رۄب یاد تھاوُن کہِ مےٚ گوٚژھ نہٕ کانٛہہ تیُتھ قدم وۄتھُن ییٚتٮ۪تھ میون رۄب مےٚ ناراض گژھِ۔ تہٕ میانہِ لیکھٕ چھُ اَتہِ پٮ۪ٹھ کیٛاہ وَنہٕ بہٕ اَتھ، یِم چھِ تِژھٕ سنگیٖن کَتھٕ یُس نہٕ مارکیٹَس چھُ بَنان ترٛاونی۔ یہِ گوٚژھ آمنے سامنے نفر آسُن، تٔمِس وَنہٕ ہاو تہٕ پَتہٕ محبت کَرُن کیٛاہ گوٚو، محبتَس کیٛاہ معنی چھُ، یہِ کِتھ کٔنۍ چھُ محبت کَرُن، کیٛاہ گوٚو اللہ تعالیٰ ہَس سۭتۍ محبت کَرُن۔ بہرحال وۄنۍ أمۍ دوستَن چھُ سوال کوٚرمُت کہِ تصوفس کیٛاہ چھُ معنی؟ تہٕ یِہوٚے چھُ اَتھ تصوفس معنی کہِ پنُن پان شناخت کرُن، پنُن پان پرٛزناوُن۔ لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم، پنُن پان وجوٗد ترٛٲوِتھ موٗجوٗد سوٚرُم، ہر مۄکھٕ وٕچھُم پننُے پان۔ پننہِ پانہٕ ورٲے چھُنہٕ پتہٕ کِہیٖنۍ آسان عاشقس بعد از خدا۔ کیٛازِ اَتہِ پٮ۪ٹھ چھُنہ یہِ کُنٮ۪ر۔ کیٛازِ ییٚتٮ۪تھ چھِ مےٚ تیٚلہِ تِژھٕ کینٛہہ کَتھٕ وَننہِ، مےٚ چھُ تمام روٗلَن نٮ۪بَر نیرُن ییٚتٮ۪تھ۔ مگر روٗلو نٮ۪بَر نیرُن چھُنہٕ اِجازت دِوان کینٛہہ، تِکیٛازِ سون محبوٗب چھُ فرماوان، "الیوم نختم علی افواہہم"، یہِ چھِ آیت ؤنِتھ کہِ ییٚلہِ ژٕ بہٕ پنٛنِس آسنَس، پنٛنِس رازَس محروٗم کَرَتھ، بہٕ ہسا کَرَے ژےٚ زبان بنٛد، بہٕ نہ سا دِمَے نہٕ ژےٚ پَتہٕ وَننہٕ کینٛہہ۔ حقیٖقت کیٛاہ چھِ؟ کیٛازِ حقیٖقت چھِ پَتہٕ سَمجھنہٕ یِوان، نہ چھِ حقیٖقت وٕچھنہٕ یِوان، نہ چھِ حقیٖقت بوزنہٕ یِوان۔ یہِ چھُ بدل پٲٹھۍ عالم پَتہٕ۔ سُہ چھُ صرف ہٮ۪کان اِنسان محسوٗس کٔرِتھ، سَمجھِتھ کینٛہہ نہٕ۔ گوٚو کیٛاہ؟ پَنُن پان گوٚو کیٛاہ؟ پَنُن آسُن چھُ کیٛاہ؟ سون اَصلی آسُن، تِکیٛازِ معموٗلی چھُنہٕ اِنسان کینٛہہ۔ أمِس چھُ اللہ ذوالجلالَن ووٚنمُت، "ژٕ ہسا چھُکھ میون خلیٖفہٕ، ژٕ ہسا چھُکھ میون نٲیِب۔" یی چھُ تصوف بدِ کڑان، یہِ چھُ أمِس پرزنٲوِتھ دِوان تصوف، ژٕ کِتھ کٔنۍ چھُکھ اللہ تعالیٰ سُنٛد خلیٖفہٕ، ژٕ کِتھ کٔنۍ چھُکھ اللہ تعالیٰ سُنٛد نٲیِب۔ تٔتھۍ چھُ تصوف وَنان، یُس یہِ بدِ کڑِ، یعنی پریکٹیکل دی کٔرِتھ۔ وۄنۍ گوٚو نیٚبرٕ پَنُن، نیٚبرٕ چھِ واریاہ سیٖنہٕ گزر سماجس منٛز چلان، واریاہ قٕصہٕ چھِ یہِ وَنان، ہے، مےٚ وُچھ دستار دِتھ، پَتہٕ ہسا اوس سُہ سبز دستار دِتھ، پَتہٕ ہسا اوس سبز پَلو لٲگِتھ، ہے، سفید پھٮ۪رن یزار لٲگِتھ حظ اوس، سفید دستار حظ دِتھ اوس۔ تصوفس منٛز چھُنہٕ اَتھ کٕہٕنۍ جگہ۔ خبر یِم کیٛاہ چھِ یہِ وَنان، بہرحال بہٕ ہٮ۪کہٕ نہٕ یِہِنٛدِس اِنکار کٔرِتھ کینٛہہ، تہٕ مگر یوٚتامَتھ مےٚ تصوفس پٮ۪ٹھ نظر چھِ، تصوفس منٛز چھُنہٕ رنٛگہٕ روٗپس کٕہٕنۍ جگہ۔ یہِ دستار وستار، یہِ چھُنہٕ چلان تَتہِ کینٛہہ۔ سبز پھٮ۪رن، وبز پھٮ۪رن، یہِ چھُ، تصوف چھُنہٕ اَمیُک اجازت دِوان کینٛہہ۔ یُس تصوف مےٚ پرٛزنوو، سُہ چھُ کینٛہہ نہٕ کینٛہہ، نہ چھُنہٕ کانٛہہ روٗپٕے۔ سُہ چھُ بے رنٛگ۔ بے رنٛگس کُس روٗپ چھُ؟ بارنٛگ تہٕ بے رنٛگ چھُ پانے، یِم رنٛگ بناو زانے۔ ہر رنٛگ دِتھ چھُکھ دُکانے تہٕ چٲنۍ رنٛگ بناو زانے۔ سون نیام صٲب رحمتہ اللہ علیہ۔ تہٕ بارنٛگ چھُ پتہٕ یہِ بنان، ییٚلہِ شناختی اِنسانس گژھان چھُ۔ یعنی پتہٕ یہِ اِنسان کران تہِ چھُ یہِ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ کران، تہِ گوٚو بارنٛگ۔ اگر وۄنۍ یہِ گۄڈَے دَپہِ نہ، تہِ چھُنہٕ مُمکِن کینٛہہ، تِکیٛازِ گۄڈٕ چھُ آسان اِنسان نفسَس پٮ۪ٹھ کٲم کران۔ ییٚلہِ باکمال رہبر چھُ أمِس روحَس پٮ۪ٹھ اَنان، پنٛنِس آسنَس پٮ۪ٹھ اَنان، پَتہٕ چھُ یِہوٚے بَنان بارنٛگ۔ یعنی یہِ تہِ پَتہٕ یہِ کَرِ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ کران۔ یہِ تہِ چھُ پانَے محبوٗبَن اورَے فرمومُت، "من أحبني قتلته ومن قتلته فأنا ديته"، ییٚمۍ مےٚ سۭتۍ محبت کوٚر، سُہ کوٚر مےٚ قتل۔ تٔمِس کیٛاہ قتلَس ماز؟ بہٕ چھُس۔ یہِ چھُ سون ذوالجلال محبوٗب فرماوان۔ مومنہٕ سُنٛد دِل چھُس بہٕ بَنان، تٔمۍ سٕنٛز زبان چھُس بہٕ بَنان، تٔمۍ سٕنٛز چشم چھُس بہٕ بَنان۔ یہِ ہسا چھُ میون نٲیِب، یہِ ہسا چھُ میون خلیٖفہٕ اِنسان۔ مگر یہِ چھُ اِنسانَس سۭتۍ دوستہٕ سٲری لقب ؤنِتھ، یہِ چھُنہٕ کُنہِ جِنَس، کٲنٛسہِ رانٛٹسہِ، کٲنٛسہِ دٮ۪وَس ؤنِتھ کینٛہہ۔ تعداد چھُ جِناتَن ہُنٛد، رانٛٹسَن ہُنٛد، دٮ۪وَن ہُنٛد۔ اِنسان چھُ واریاہ کم تہٕ پَتہٕ گوٚو حضرت اِنسان، تِہُنٛد چھُ زیادَے کم تعداد۔ یِمَن زَن یہِ چھُ ؤنِتھ کہِ یِم چھِ میٲنۍ نٲیِب، تہٕ مگر چھِ چلان چھُ کائنات تِہنٛدسٕے دمس پٮ۪ٹھ، تِہنٛدی سۭتۍ۔ تہٕ پنُن پان کنڈٕ کڑنہٕ سۭتۍ چھُ، پرٛزناونہٕ سۭتۍ چھُ وَنُن کہِ ییٚتٮ۪تھ یہِ اِنسانس یہِ اقرار گژھِ کہِ اگر مےٚ اللہ پاکن ووٚن، "ژٕ چھُکھ میون نٲیِب"، ییٚتہِ اتھ مُقامس واتہِ، یہِ پرٛزنایہِ، تِم صفات گژھن أمِس اللہ تعالیٰ سٕنٛدۍ پانس منٛز پٲدٕ۔ اگر اللہ تعالیٰ ستار العیوب، پردٕ پوشی کرن وول چھُ، ییٚلہِ سالک تہِ چھُ پردٕ پوشی کرن وول بنان، رحیٖم چھُ بنان، کریٖم چھُ بنان، اللہ تعالیٰ سٕنٛدِس مخلوٗقس چھُ عزت کران، اتھ چھُ ریسپیکٹ کران، پنُن پان چھُ زالان، پنُن پان چھُ گالان محبتہِ ہٕنٛدۍ پٲٹھۍ۔ اکھ محبت چھِ راتس پنُن پان زالان تہٕ دۄہن چھِ گاش دِوان، یی چھُ صوٗفۍ کران۔ یہِ چھُ پنُن پان زالان عباداتو سۭتۍ، ریاضتو سۭتۍ، عشقہٕ سۭتۍ، تہٕ اللہ تعالیٰ سٕنٛدِس مخلوٗقس چھُ پتہٕ یہِ آسان وتھ دِوان، اخلاص دِوان، محبت دِوان، خلوٗص دِوان، پیار محبت دِوان، امہِ نفرتہٕ منٛز آزاد کران۔ تی چھُ تصوف۔ پنُن نفس پرٛزناوان، یعنی یُس زن حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ سُنٛد قول چھُ کہِ ژٕ پرٛزناو پنُن نفس، ژےٚ پرٛزنووُتھ پنُن خۄداے۔ من عرف نفسہ فقد عرف ربہ۔ کُلس پٮ۪ٹھ چھُ معنی نیران پنُن پان پرٛزناوُن، تِکیٛازِ اِنسان چھُنہٕ معموٗلی چیٖز ؤنِتھ کینٛہہ۔ بعد از خدا اگر چھُ تہٕ اِنسان چھُ خۄدایس پتہٕ۔ پتہٕ چھُ ووٚن نام صٲبن اَتہِ سٲنۍ، دوٚپُن، "بارنٛگ تہٕ بے رنٛگ چھُ پانے تہٕ یِم رنٛگ بناو زانے۔" پتہٕ چھُ بارنٛگ۔ پتہٕ آو ٹٲٹھِس نبیَس صلی اللہ علیہ وسلمس وننہٕ، "ژےٚ یہِ خۄداے وُچھتھ کیُتھ چھُ؟" دوٚپُن، "وُچھُم یہِ۔" یا آو پتہٕ حدیث، آو قدسی حدیث، "من رآک فقد رآنی، ومن قصدک قصدنی، ومن أحبک أحبنی۔" آیہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یہِ چھُ پوٗرٕ حدیث مبارک، "اخرج بصفاتہ الی خلقہ، من رآک فقد رآنی۔" آیہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، نیر حض میٲنۍ صفات ہٮ۪تھ مخلوٗقس کُنتھ۔ ییٚمۍ ژٕ وُچھُکھ، تٔمۍ وُچھُس بہٕ۔ ییٚمۍ چون ارادٕ کوٚر، تٔمۍ کوٚر میون ارادٕ۔ ییٚمۍ ژےٚ سۭتۍ محبت کوٚر، تٔمۍ کوٚر مےٚ سۭتۍ محبت۔ یہِ چھُ تاجدارِ دو عالم صلی اللہ علیہ وسلمس خطاب دیُتمُت سٲنۍ ذوالجلالن۔ یِتھے کٔنۍ چھُ، تِکیٛازِ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن دوٚپ، یہِ مےٚ تہِ، میٲنِس اُمتیَس تہِ۔ مگر اُمتیَس، نافرمانس نہٕ کینٛہہ، یہِ چھُ گۄڈٕ سمجھُن۔ اُمتی بنُن چھُنہٕ یاران کینٛہہ، یہِ چھُنہٕ گِنٛدُن، یہِ چھُ تیزاب سۭتۍ وضوٗ کرُن، اُمتی بنُن۔ چھُنہٕ آسان نٮ۪برٕ ہُتھ کٔنۍ، تیٚلہِ چھِ سٲری وَنان، ہے، أسۍ چھِ اُمتی۔ کَتہِ چھِ پَتہٕ اُمتی؟ تِم کِتھۍ؟ تیٚلہِ کیٛازِ چھِ نفرت؟ فرقہٕ بٲزی کیٛازِ چھِ؟ لڑایہِ کیٛازِ چھِ؟ جھگڑٕ کیٛازِ چھِ؟ تِم کِتھۍ اُمتی ٹٲٹھِس نبیَس؟ یُس ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم سُنٛد اُمتی آسہِ، سُہ آسہِ دُروے، سُہ آسہِ اَپزیور، سُہ آسہِ بے ایمان، تٔمِس آسہِ کانٛہہ عٲب۔ بہرحال، اَتہِ پٮ۪ٹھ کیٛاہ وَنو؟ تہٕ چھُ پَتہٕ اِنسانَس منٛزٕے یہِ سِر گژھان نموٗدار، تی چھُ تصوف۔ باقٕے یہِ نٮ۪برٕ چھُ ؤنِتھ بدل بیٛاکھ کالما، 12 کالم چھُ، اَسہِ چھُنہٕ تَتھ سۭتۍ کانٛہہ لین دین، تَتہِ چھُ بدل پٲٹھۍ ؤنِتھ۔ تَتہِ چھُ خۄداے یِوان گٔنٛزراونہٕ مارسَس پٮ۪ٹھ، جُپٹرَس پٮ۪ٹھ۔ یہِ ہسا چھُ آسمانَن پٮ۪ٹھ وَتہِ خبر کَتہِ۔ سُہ نیٚبرِم علم۔ مگر تصوف چھُ دَپان، یِم گٔے، آسمان تہِ گوٚو ییٚتی، لامکان تہِ گوٚو ییٚتی، زٔمیٖن تہِ گٔے ییٚتی، سورُے کینٛہہ چھُ ییٚتی، یِہوٚے چھُ۔ تمام۔ کینٛژھا چھُ، تہِ چھُ ییٚتھۍ منٛز چھُ پوٗشِتھ کٔرِتھ، یہِ در عالم، تہِ در عدم۔ یی چھُ تصوف۔ اتھ چھُ آیتہٕ گواہ، حبل الورید، وهو معكم أين ما كنتم، وفي أنفسكم أفلا تبصرون، فثم وجه الله۔ ژۄپٲرۍ کۭژاہ آیتہٕ چھِ ؤنِتھ، بہٕ ہسا چھُس ژےٚ نِش، بہٕ ہسا چھُس ژےٚ نزدیٖک، کر سا مےٚ ژٕ شناخت، وٕچھ سا مےٚ، اے ییٚتہِ۔ اگر معراجس لگہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس 27 ؤری۔ عٲلِم چھِ ونان، مےٚ چھَنہٕ اَمِچ پتہ کینٛہہ، ہۄتہِ چھِ دَپان بیک ساتن گوٚو 27 ؤری ہسا لٔگِس۔ آسمانن ہٕنٛز دٔلیٖل چھِ یہِ، زٔمیٖن و آسمان چھُ ؤنِتھ کپٲرۍ کپٲرۍ سپدیو معراج، کیٛاہ کیٛاہ آو وننہٕ۔ پتہٕ کیٛاہ فرموو ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن؟ دوٚپُن، ژٕ کر اللہ اکبر، دپ بہٕ چھُسن وٕچھان۔ یِتھ کٲٹھۍ پَر نٮ۪ماز۔ اَدٕ چھُنہ وٕچھان چھُس نہ، چھُنہ برونٛٹھ کَنہِ۔ مگر کٕمَن؟ یِمَن چشمَن گاش آو، یِمَن اللہ تعالیٰ ہَن چشمو پٮ۪ٹھ پردٕ تھوٚد تُلہِ۔ ییٚلہِ تِمو وُد۔ قرآن پران کونو موٗدُکھ، قرآن پران کونو گوٚوُے سوٗر، قرآن پران کِتھ بیگم روٗدُکھ، نوٚو قرآن پران ہے دوٚد منصوٗر۔ یہِ قرآن پران پران دوٚد منصوٗر۔ یِمو پوٚر قرآن، تِمو دۄہس راتس ووٚدُکھ، ودان ودان گوٚو تِہنٛزن أچھن نوٗر۔ ییٚلہِ تِمو ووٚد اللہ ذوالجلال سٕنٛدِس یادس اندر، چشمہٕ گٔے پاک۔ نوٚم چشمہٕ چھِ صرف ودنہٕ سۭتۍ پاک گژھان اللہ تعالیٰ سٕنٛدِس یادس منٛز۔ ییٚلہِ یِم صاف چھِ گژھان، گٔے یَلہٕ تہٕ آو أتھۍ محبوٗب، تِکیٛازِ زٲویُل زال چھُ وہرٲیِتھ، نتہٕ چھُ برونٛٹھ کَنہِ۔ نِشیار ٲسِتھ ٲیِنہٕ وَنے، اَنے سرٕے سبزٕے نہٕ ذات۔ نتہٕ چھُ لَرِ۔ اَتہِ پانَس نِش چھُ سون محبوٗب۔ اوس مےٚ اکھ لڑکہٕ تہِ کومنٹ لیکھان، تٔمۍ زٕ ترٛےٚ کومنٹ لیکھمٕتۍ کہِ یہِ کیٛاہ گوٚو نٮ۪مازِ منٛز، کِتھ کٔنۍ وٕچھون أسۍ؟ اے دوستہٕ، ژٕ کر بصارتٕچ چشم حٲصِل۔ یہِ چھُ ذوالجلال ونان، وفی انفسکم افلا تبصرون۔ ژٕ کر بصارتٕچ چشم حٲصِل، ژٕ وٕچھن پانے۔ وۄنۍ دَپکھ ژٕ بصارت چہِ چشمہِ ورٲیی وٕچھن، بہٕ کِتھ کٲٹھۍ وٕچھن؟ چھِ دِلٕچ چشم گۄڈٕ ژھانڈٕنۍ، سۄ چشم گۄڈٕ ژھانڈٕنۍ یۄس اتھ وٕچھِتھ ہیٚکہِ۔ سُہ قوت گۄڈٕ ژھانڈٕنۍ یُس اتھ رٔٹِتھ ہیٚکہِ۔ یِتھ کٔنۍ نٮ۪برٕ آسان چھُ گرٛٮ۪ڈس طاقت تیٖترس آس کرنٹ ویتراونُک۔ پتہٕ چھُ تتہِ نیران، پتہٕ چھُ آسان ٹرانسفارمرس طاقت سُہ کش اتھ کرنٹ ویتراونُک۔ تتہِ پٮ۪ٹھ چھُ پتہٕ سُہ از حظ سانٮ۪ن گرن منٛز یِوان۔ اگر ڈایریکٹ یی تیٖترس آس سٲنِس گرس منٛز، نارے لگہِ۔ یتھ کتہِ چھُ سُہ طاقت؟ گوٚو سُہ چھُ تٔتھۍ کتھ تام چیٖزس طاقت یُس زن اللہ ذوالجلال سٕنٛدِ امہِ نوٗرُک مُشٲہدٕ چھُ ہٮ۪کان کٔرِتھ۔ سُہ طاقت چھُ گۄڈٕنٮ۪تھ پانس منٛز حٲصِل کرُن۔ لوہا لوہے کو کاٹتا ہے۔ پونٛسہٕ وٲلِس بچس ہٮ۪کو نہٕ أسۍ 5 کوینٹل لوڈ شانن پٮ۪ٹھ بٔرِتھ کینٛہہ، مگر اوٚتتھ ووت انسان، یہِ چھُ 5 کوینٹل لوڈ شانن پٮ۪ٹھ ہٮ۪کان۔ توٚتتھ تہِ ووت۔ یِتھَے کٔنۍ سُہ قوت چھُ پتہٕ انسانس منٛز، ییٚلہِ یہِ اللہ تعالیٰ زارٕ پار چھُ کران، زارٕ پار چھُ کران، أہنٛدِس یادس منٛز ودان رِوان چھُ، أمِس چھُ سُہ قوت حٲصِل گژھان، ییٚتٮ۪تھ یہِ لوڈ چھُ پتہٕ شانن پٮ۪ٹھ ہٮ۪کان۔ بظٲہِر یِتھ کٔنۍ مےٚ مثال دِژ، تہٕ سُہ قوت چھُ أمِس منٛز نموٗدار گژھان، یُس قوت اللہ تعالیٰ سٕنٛدِ نوٗرُک مُشٲہدٕ چھُ ہٮ۪کان کٔرِتھ۔ سُہ قلب چھُ عطا گژھان، سۄ چشمٕے چھِ عطا گژھان، سۄ عقلٕے چھِ عطا گژھان، عقلِ معنوی، یۄس زن تعریٖف چھِ کٔرِتھ، یُس زن سون ذوالجلال چھُ ونان، یتقون افلا تعقلون، تُہۍ کیٛازِ چھِو نہٕ عقلہِ ہُنٛد استعمال کران؟ ساسہٕ ؤری کِس عبادتس تہِ چھُ افضل اکہِ لمحُک غور و فکر۔ تہٕ ٲخرس پٮ۪ٹھ جلال الدین رومی رحمتہ اللہ علیہ، چٲنۍ اصل ہستی چھِ چون سونٛچ، باقٕے چھُ أڈجہِ تہٕ ماز۔ ییٚمہِ دۄہ ژےٚ پتہ لگی بہٕ کُس چھُس، دُنیہکیو تمام غمو تہٕ پریشٲنیو منٛز گژھکھ آزاد۔ ییٚمہِ دۄہ ژےٚ پتہ لگی بہٕ کُس چھُس، اللہ تعالیٰ ہس ورٲے کرکھ نہٕ کُنی چیٖزٕچ چاہت۔ تہٕ یِہے زانکٲری ٲس مےٚ نِش۔ دوستہٕ، مےٚ ترٛٲوٕے ژےٚ وٕنکٮ۪ن تہٕ ییٚتہِ چھُ 20-25 مِنٹَن منٛز پٮ۪وان وَنُن، تہٕ یہِ چھُ سُہ بحث یُس نہٕ قیامتس تامَتھ تہِ اَندِ کہِ تصوف گوٚو کیٛاہ۔ تہٕ کُلَس پٮ۪ٹھ چھُ یِہوٚے معنی پَنُن پان شناخت کَرُن، پَنُن آسُن پرٛزناوُن کہِ بہٕ کِتھ کٔنۍ چھُس اللہ تعالیٰ سُنٛد نٲیِب۔ تہٕ اَمہِ خٲطرٕ گژھِ رہبر آسُن ضروٗری، باکمال رہبر، ییٚمِس اَمہِ وَتہِ ہٕنٛز برابر پتہ آسہِ، یُس اَتھ رَگہِ رَگہِ وٲقف آسہِ کہِ کَتٮ۪تھ کیٛاہ چھُ کَرُن۔ کھیوٚن کِتھ کٔنۍ چھُ، چیوٚن کِتھ کٔنۍ چھُ، وۄتھُن کِتھ کٔنۍ چھُ، شۄنٛگُن کِتھ کٔنۍ چھُ، بِہُن کِتھ کٔنۍ چھُ، سماجس منٛز کِتھ کٔنۍ چھُ لَسُن بَسُن، ییٚمِس یہِ A to Z پتہ آسہِ۔ تہٕ پتہٕ چھُ ییٚلہِ شناخت گوٚو تہٕ گوٚو بارنگ تہٕ نیرنگ۔ چلو، سلامت روٗزِو۔ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛز بارگاہ منٛز رٕتۍ دُعا کران۔ اللہ ذوالجلال تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲیِن سلامت۔ آمین ثم آمین یا رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔